اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ گوٚبریو، مےٚ چھےٚ اُمید تُہۍ ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲونو ٹھیٖک۔ آز یُس اَسہِ ٹاپِک چوٗز کوٚرمُت چھُ، سُہ چھُ کلاس فِفتُک، چیپٹر نمبر 6، اِنٛگلِشُک، دی پراڈِگل سن۔ گوٚبریو، پراڈِگل چھِ وَنان أسۍ یُس آوارٕ آسہِ، بے فِکر آسہِ، لاپَرواہ آسہِ۔ سن گوٚو لٔڑکہٕ۔ یعنی سٹوری ہُنٛد ناو چھُ اَسہِ، ٹایٹل چھُ اَسہِ آوارٕ لٔڑکہٕ یا بے فِکر لٔڑکہٕ۔ یُس پراڈِگل سن چھُ، یہِ چھُ سٹوری یِم زَن سٲنۍ مول موج آسان چھِ، تِہٕنٛدِ محبتٕچ، تِہٕنٛدِ یہِ ہسا یہِ فارگِونٮ۪سٕچ، معٲفی دِنٕچ۔ چوٗنٛکہِ اللہ تعالیٰ ہَن چھُ اِنسان اشرف المخلوقات بنوومُت تہٕ تمام مخلوقات چھِس أمِس تابع تھٲومٕتۍ۔ تہٕ اشرف المخلوقات چھُس اَمہِ موٗجوٗب بنوومُت، تِکیٛازِ أمِس چھِ کینٛہہ خصوٗصیت أمۍ دِژمٕژ، یَتھ منٛز یہِ ہسا یہِ اللہ تعالیٰ سٕنٛز خاص نعمت چھِ کہِ أمۍ چھُ تھوٚومُت مٲلِس ماجہِ ہٕنٛدِس دِلَس اندر شفقت، محبت، تہٕ یِم زَن ساروی کھۄتہٕ بَجہِ نعمتہٕ چھِ أکِس یہِ ہسا یہِ مٲلِس ماجہِ آسان اللہ تعالیٰ ہَن ترٛٲومٕژ پنٛنٮ۪ن اولادَن خٲطرٕ۔ تہٕ اَتھ منٛز چھُ مول موج واریاہ قۄربٲنی دِوان پنٛنِس اولاد سٕنٛدِ خٲطرٕ، ییٚمہِ سُنٛد مُستقبِل بہتر بَناونہٕ خٲطرٕ۔ تہٕ یِتھ پٲٹھۍ چھُ یُس زَن مول موج سُنٛد آسہِ، تِم چھِ پنٛنٮ۪ن بَچَن ہُنٛد خیال تھاوان، تِمَن یہِ ہسا یہِ شَلٹَر دِوان، روزنہٕ خٲطرٕ جاے دِوان، محبت کَران، یہِ ہسا یہِ بَڑٕ اَصٕل پٲٹھۍ یہِ ہسا یہِ پالان پوسان۔ تہٕ یَتھ سٹوری منٛز تہِ چھِ اَسہِ یِژھٕے اَکھ یہِ ہسا یہِ دٔلیٖل، یَتھ منٛز أکِس مٲلِس ماجہِ ہٕنٛدِس دِلَس منٛز واریاہ محبت چھُ آسان پنٛنِس تٔمِس اولاد سٕنٛدِ خٲطرٕ، یُس زَن تِمَن بُتھِ پھیُر گژھان چھُ یا آوارٕ آسان چھُ گوٚمُت، یُس پَتہٕ واپَس یِوان چھُ، ییٚمِس پَنُن مول معاف چھُ کَران۔ تہٕ معٲفی دِنی چھِ اِنسان سٕنٛز، یُس زَن أمۍ گۄناہ آسَن کٔرمٕتۍ، تِمَن ہُنٛد کفارٕ۔ یعنی ییٚلہِ اِنسان بیٚکِس اِنسان سٕنٛز غلطی معاف کَرِ، یہِ چھُ تٔمۍ سٕنٛدٮ۪ن پنٛنٮ۪ن گۄناہَن ہُنٛد کفارٕ آسان۔ تہٕ چلو وٕچھو أسۍ سٹوری منٛز، یہِ ہسا یہِ کیٛاہ چھُ اَسہِ۔ There was a rich man who had two sons, loved his sons very much. اَکھ دۄہ ہسا چھُ آسان أکِس أمیٖر اِنسانَس ہسا چھِ زٕ لٔڑکہٕ آسان، تہٕ یُس یِمَن واریاہ لَو چھُ کَران۔ Elder son was hard working and obedient, but the younger one wanted to enjoy without working hard. یُس زیُٹھ اولاد چھُ آسان، یہِ چھُ آسان واریاہ محنتی تہٕ فرما بردار، مگر یُس لۄکُٹ ہیوٗ آسان چھُ، یہِ چھُ آسان صرف یَژھان اٮ۪نجایمٮ۪نٛٹ کَرٕنۍ، یعنی یہِ چھُ عٲش پرست آسان، یہِ چھُنہٕ یَژھان کانٛہہ محنتٕچ کٲم کَرٕنۍ کِہیٖنۍ۔ یہِ چھُ یَژھان بَڑٕ آزاد خیٲلی ہٕنٛز زِندگی گُزارٕنۍ، آزاد اِنسان روزُن۔ He did not want to share any responsibility and he had an eye on his father's property. یہِ چھُنہٕ یَژھان کانٛہہ ذِمہٕ دٲری تُلٕنۍ کینٛہہ، تِکیٛازِ أمۍ سٕنٛز نظر چھِ آسان پنٛنِس مٲلۍ سٕنٛدِس جایدادَس پٮ۪ٹھ۔ تہٕ یہِ چھُ، یہِ ہسا یہِ پَنٕنۍ زِندگی یُس چھُ آزاد گُزارنہٕ خٲطرٕ چھُ یَژھان یہِ کہِ پنٛنِس مٲلۍ سٕنٛز پراپرٹی گژھِ مےٚ میلٕنۍ، پَنُن حِصہٕ۔ اس لیے چھُ وَنان پنٛنِس مٲلِس یہِ، he said to his father، یہِ چھُ پنٛنِس مٲلِس وَنان، "Father, give me the share of the property that belongs to me." مےٚ دِ پنٛنہِ یہِ ہسا یہِ جایدادُک حِصہٕ یُس مےٚ واتان چھُ۔ Inheritance were normally given when the father died. کیونکہ اَسہِ چھِ پَتہ عام فہم پٲٹھۍ چھِ وراثت بَچَن یِوان تیٚلہِ دِنہٕ، ییٚلہِ زَن تِمَن فادر یُس آسان چھُ، مول تِمَن آسان چھُ، ییٚلہِ سُہ ییٚمہِ دُنیا گژھِ، ییٚلہِ سُہ گُزران چھُ۔ یہِ چھُ عام فہم پٲٹھۍ وٕچھان أسۍ۔ تہٕ مگر یُس أمۍ ڈِمانٛڈ کٔر، this brazen demand for an early division of estate was selfish and immature. مگر یُس أمۍ یہِ بے حیا کلام کوٚر، یُس أمۍ یہِ بے حیا ڈِمانٛڈ کٔر، غلط ڈِمانٛڈ کٔرٕن، غلط مُطالبہٕ کوٚرُن، برٛونٛہہ یہِ ہسا یہِ وراثتس حِصہٕ کرنُک، یہِ ہسا اوس یہِ ڈِمانٛڈ أمۍ سٕنٛز، اوس یہِ مُطالبہٕ أمۍ سُنٛد ہسا اوس لالچی یا سُہ اوس immature. But the father divided his wealth between the two sons. تہٕ چوٗنٛکہِ ییٚلہِ أمۍ مٲلِس حِصہٕ موٚنٛگ، واتہِ حِصہٕ نہٕ وٕنہِ کینٛہہ، تہٕ چوٗنٛکہِ ییٚلہِ أمۍ موٚنٛگنَس تہٕ أمِس آو پَنُن حِصہٕ دِنہٕ، أمۍ دیُت أمِس دۄنوَیَن بٲے بارنٮ۪ن منٛز کوٚرُن حِصہٕ تقسیٖم، وراثت پَنٕنۍ تقسیٖم دۄن برابر حِصَن منٛز۔ Not a long time afterward, the younger son traveled to a distant land where he wasted his money. تہٕ ییٚلہِ أمِس پَنٕنۍ پراپرٹی میلیٛاے، پَنُن حِصہٕ میلیٛاو، پَنُن شِیر میلیٛاو، تہٕ یہِ درٛاو پنٛنِس مٲلِس نِش، گوٚو أکِس دوٗر جایہِ، أکِس ڈِسٹنٹ لینڈَس منٛز۔ یعنی یہِ ہسا کوٚر سفر أکِس دوٗر علاقُک، أکِس دوٗر علاقَس کُن گوٚو یہِ مٲلِس ماجہِ نِش، دوٗر گوٚو یہِ واریاہ۔ تہٕ ییٚتہِ نہٕ أمِس پرٛژھُن کرَن وول کانٛہہ اوس، تہٕ where he wasted his money، ییٚتہِ أمۍ پَنٕنۍ پونٛسہٕ ضایع کٔرۍ۔ He lavishly dined, wined, gambled. یہِ لوٚگ اَتہِ تاس گِنٛدنہِ، زَہر گِنٛدنہِ، شراب چیٚنہِ، یہِ ہسا یہِ مُختٔلِف بُرٕ کامہِ یِم چھِ، تِمَن منٛز گوٚو یہِ مُلوث۔ At last, when he had spent even the last penny, he almost starved to death. تہٕ ٲخٕر کار ییٚلہِ یہِ پراپرٹی أمۍ یہِ تُجمٕژ ٲس، یَتھ پٮ۪ٹھ أمِس نظر ٲس، یَتھ پٮ۪ٹھ أمِس ناز اوس، ییٚلہِ أمۍ یہِ شرابَس، یہِ ہسا یہِ زہرَس سۭتۍ، یہِ ہسا یہِ وٕڈٲو یہِ دولت پَنٕنۍ، یہِ ہسا یہِ فضوٗل خرچی کٔرۍ کٔرۍ ختم یہِ پَنٕنۍ پراپرٹی۔ تہٕ ٲخٕر کار ییٚلہِ أمِس لاسٹ کینٛہہ رۄپیہِ آسہٕ، تِم تہِ مۄکلے، تہٕ یہِ ہسا ووت وۄنۍ فاقہٕ کٔشی پٮ۪ٹھ۔ There came a terrible famine throughout the country that made living harsh. تہٕ یَتھ مُلکَس منٛز یہِ گوٚمُت اوس، تَتھ منٛز آو اَکھ قحط، اَکھ فیمایِن، اَکھ قحط، ییٚمہِ سۭتۍ اَمہِ مُلکٕکۍ یِم زَن روزَن وٲلۍ ٲسۍ، تِمَن پیٚیہِ بَڑٕ زبردست مُشکِلات تُلٕنۍ۔ اَتہِ زِندٕ روزُن گوٚو بَڑٕ دُشوار۔ He had no money, no home to live in and nothing to eat. أمِس ٲسۍ نہٕ پونٛسَے، نہ اوسُس گَرَے تہٕ نہ اوسُس کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ یعنی یہِ گوٚو ساروِیو چیٖزو نِش، پونٛسہٕ تہِ نہٕ کِہیٖنۍ، گَرٕ تہِ نہٕ کِہیٖنۍ، کھٮ۪نہٕ خٲطرٕ تہِ نہٕ کِہیٖنۍ۔ Badly needed a job. أمِس ٲس اَکہِ کامہِ ہٕنٛز بَڑٕ ضروٗرت وۄنۍ، تاکہِ یہِ ہیٚکہِ ہے پَنُن پان پَکنٲیِتھ۔ So he went and hired himself to one of the inhabitants of the country who sent him to his fields to feed animals. تہٕ اس لیے گوٚو یہِ أکِس، یہِ ہسا یہِ، اَتہِ کِس أکِس أمیٖرَس نِش، ییٚمِس نِش یہِ مۄہنی کَنہِ بیوٗٹھ۔ تہٕ یُس زَن اَتِکُے روزَن وول اوس، اَمی مُلکُک، ییٚمۍ یہِ پَنٕنۍ چاروٲے رَچھنہِ سوٗز پنٛنِس فارمَس پٮ۪ٹھ۔ یعنی ییٚمہِ پَتہٕ ییٚلہِ أمِس ختم گوٚو یہِ، ییٚلہِ أمِس ضوٚرَتھ پیٚیہِ، ییٚلہِ أمِس فاقہٕ لٔگۍ، یہِ گوٚو مۄہنی کَنہِ أکِس، أتۍکِسٕے روزَن وٲلِس، ییٚمہِ مُلکہٕ کِس روزَن وٲلِس أکِس، یہِ ہسا یہِ، نفرَس، یُس زَن أمیٖر اوس، تٔمِس نِش لوٚگ یہِ موٚزوٗرۍ کَرنہِ۔ تٔمۍ سوٗز یہِ پَنٕنۍ چاروٲے رَچھنہِ۔ He longed to make a meal of the pods the animals were eating, but no one gave him anything. تہٕ چوٗنٛکہِ یُس زَن یہِ نفر اوس، he longed to make a meal of the pods the animals were eating. أمِس اوس پٮ۪وان تی کھیوٚن، یِم زَن چاروٲے اَتہِ سُہ پاڈٕس ٲسۍ کھٮ۪وان، اَمہِ غذا بدلہٕ اوس أمِس پٮ۪وان یی کھیوٚن، مگر أمِس اوس نہٕ کانٛہہ چیٖز دِوان کانٛہہ کینٛہہ۔ He longed to make a meal of the pods the animals were eating. یہِ ہسا اوس تِمَے چیٖز کھٮ۪وان، یعنی یُس زَن یِم چاروٲے ٲسۍ پاڈٕس کھٮ۪وان، سُے کھٮ۪وان اوس یہِ تہٕ أمِس اوس نہٕ کانٛہہ کینٛہہ دِوان۔ The hunger pangs made him to feel down and he became unconscious. بۄچھِ سۭتۍ ہسا گوٚو أمِس کیٛاہ؟ یہِ ہسا یہِ سُستی آیَس تہٕ یہِ ہسا گوٚو بے ہوش۔ یعنی بۄچھِ سۭتۍ کیٛاہ گوٚو؟ Hunger pangs made him to fell down. بۄچھِ ہٕنٛز یُس زَن تٔپِش ٲس، یُس زَن بۄچھِ ٲس أمِس، بۄچھِ سۭتۍ ہسا پیوٚو یہِ ؤسِتھ تہٕ یہِ ہسا گوٚو بے ہوش۔ On regaining his conscious, he thought. تہٕ ییٚلہِ أمِس پَتہٕ ہوش آو، یہِ لوٚگ سونٛچنہِ، "How many of my father's hired men have more bread than they want?" تہٕ یہِ چھُ سونٛچان، یِم زَن میٛٲنِس مٲلِس نِش یہِ ہسا یہِ موٚزوٗرۍ چھِ کَران، تِمَن چھِ یُس زَن ژوٚٹ آسہِ، تَمہِ کھۄتہٕ علاوٕ آسان چھِ۔ Means hired men have more bread than they want. یعنی تِمَن ہسا چھِ یُس زَن تِمَن ضوٚرَتھ چھِ سُہ، یہِ ہسا یہِ رِزقٕچ ژۄچہِ ہٕنٛز، تَمہِ نِش چھِ تِمَن زیادَے۔ While I here am dying of hunger، مگر بہٕ چھُس مَران ییٚتہِ بۄچھِ سۭتۍ۔ I will go to my father and say to him، بہٕ ہسا گژھٕ پنٛنِس مٲلِس نِش تہٕ وَنَس، Father, I have sinned against heaven and before you۔ یہِ ہسا یہِ پنٛنِس مٲلِس وَنہٕ بہٕ، مالیا، مےٚ گٔے غلطی، مےٚ ترٛوو جنت تہٕ مےٚ گوٚو یہِ ہسا یہِ، یعنی جنت ترٛوو مےٚ، بہٕ ژوٚلُس۔ I no longer deserve to be called a son of yours۔ بہٕ چھُس نہٕ اَتھ لایق کینٛہہ، بہٕ وَنَے ژےٚ بہٕ چھُس چون لٔڑکہٕ۔ یہِ ہسا یہِ، I no longer deserve to be called۔ بہٕ ہٮ۪کہٕ نہٕ، مےٚ گژھِ نہٕ وَنٕنۍ، یعنی بہٕ چھُس نہٕ یہِ ڈِزٔروٕے کران کینٛہہ، مےٚ وَنُن بَچہٕ چون۔ Treat me as one of your hired men and I will work for you۔ تہٕ ژٕ رَچھ مےٚ تِتھَے کٔنۍ، یِتھ کٔنۍ ژٕ یِم موہنی چھِ، ژٕ رَچھ مےٚ تِتھَے کٔنۍ یِمَن موہنِیَن ہٕنٛدۍ پٲٹھۍ، تہٕ بہٕ تہِ کَرٕ یِمنٕے موہنِیَن ہٕنٛدۍ پٲٹھۍ کٲم، تِکیٛازِ بہٕ روٗدُس نہٕ چون بَچہٕ وَنُن لایق کینٛہہ۔ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ گوٚبریو، یُس زَن یہِ سٹوری چھِ، اَتھ کیٛاہ چھِ لاسٹ اینٛڈ گژھان۔ اِنشاء اللہ وٕچھو أسۍ صُبحَس۔ السلام علیکم۔